ییٚتہِ چھِ تِم تہِ علاقہٕ وۄنۍ کٔشیٖرِ منٛز دَپان، اوترٕ ترٛووُکھ أکِس جایہِ ریڈ پُلیٖسَن، ہاں؟ دوٚپُکھ، "یہِ ؤٹِو یِم بَنہِ ہُنٛد۔" دوٚپُس أکِس زَنان نفرَن، دوٚپُن، "یہِ چھُ مٔشیٖد خٲطرٕ یہِ ڈوٗر۔ یہِ ڈوٗر چھُ مٔشیٖد خٲطرٕ، یَتھ مہٕ کٔرِو، یہِ چھُ مےٚ مسجد خٲطرٕ تھوٚومُت۔" انا للہ و انا الیہ۔ یِم چکِکۍ تہِ دَپان، مسجد بناوو، أسۍ تھاوو، نعوذ باللہ، سُہ مال یُس سوٗدُک چھُ، سُہ مال یُس ڈرگہٕ پٮ۪ٹھ چھُ جمع گژھان، یُس پھُکی پٮ۪ٹھ جمع گژھان۔ انا للہ، پروردگار۔ تٔمۍ سٕے یوت چھِ قدر پتہ، مےٚ کَمہِ انداز چھِ قدر کرٕنۍ پننِس بندس۔ سُہ چھُے قدردان، دُنیا چھُے نہٕ قدردان، دُنیا چھے نہٕ چٲنۍ قدر معلوم، دُنیا چھُے نہٕ چون بناوٹ معلوم۔ یہِ سورُے چھُ زانان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ چھُ سون ایمان۔ ییٚمۍ نہٕ درود پوٚر، تٔمِس کرِ نہٕ سفٲرِش محشرس اندر محمد۔ تٔمۍ سٕنٛز نماز انکمپلیٹ، تٔمۍ سُنٛد عبادت انکمپلیٹ، تٔمۍ سُنٛد دعا کرِ نہٕ قبوٗلٕے پروردگار۔ تٔمۍ سُنٛد جنازٕ یپارے، تٔمۍ سٕنٛز نماز یپارے، ییٚمۍ نہٕ درود پوٚر با محمد رسول اللہ صلی اللہ علیہ۔ تم میں نے مانا کالا ہے وہ، حسن میں بھی ماند ہے، لیکن بھیجنے والا تو اس کو چودھویں کا چاند ہے۔ نکاح گوٚو طے۔ وۄنۍ حض چھُ مہر بکار، نیر گژھ۔ عثمان رضی اللہ تعالیٰ، مگر ییٚلہِ اعلان گوٚو، ییٚلہِ اعلان گوٚو، هل أدلكم على تجارة تنجيكم من عذاب أليم۔ یہِ مہرٕ پونٛسہٕ تُلُن تہٕ دُکاندارس، مےٚ دِتہٕ گُر، مےٚ دِتہٕ تلوار، بہٕ روزا خاندر کران، بہٕ روزا پننِس سازو سامانس اندر، میٲنۍ کن روزن میانہِ گرٕ واجِنۍ کنن اندر روزا بالے، تہِ روزا عٲش کران میٲنِس مہرس تہٕ میون سردار و سربراہ آسہِ میدانِ کارزارس اندر۔ تقرضوا الله قرضا حسنا يضاعفه لكم ويغفر لكم والله شكور حليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا العالمین۔ ازلے کھوژُن وضوس تہٕ سرٛانس، یام نادانس دٲر گٔے چھژٕے۔ ازلے کھوژُن وضوس تہٕ سرٛانس، یام نادانس دٲر گٔے چھژٕے۔ سۄمبرِتھ بِتُر دٔسِلس تہٕ چھانس، نَزِ تاسمانس نرے۔ اگر گاے گن زمین وسُن چھُے پانس، شیٖرتھے نرٕ تہٕ شیٖرتھ کتھ کیٛاہ۔ سٲری تعریف از ازل تا ابد معبود برحقس حق۔ لا تعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل کرم شامل حال ٲسِتھ مسلمان أکِس عظیم مجلس اندر جمع۔ یہِ چھِ سۄ مجلس یتھ متعلق ربن کوٚر بیان، مسجد چھِ تِمے کران تعمیٖر یِمن ایمان آسہِ اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ اتھ چھُنہٕ ضروٗری کثرت گژھِ آسٕنۍ، اتھ چھُ ضروٗرت، اتھ گوٚژھ ایمان آسُن ربس پٮ۪ٹھ، بیٚیہِ گوٚژھ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان آسُن، تِمے چھِ مسجد کران تعمیٖر۔ تِمے چھِ مسجد ہٕنٛدِس تعمیٖرس اندر پنُن پان دِوان ہر وِزِ پیش۔ تِمے چھِ یِتھٮ۪ن عالمن کران لبیک، یِمن یقین آسہِ، اسہِ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یِہوٚے چھُ خانہ کعبس کران طواف، اور طواف کران کران چھُ یہِ بوزان دعا۔ یہِ چھُ شخص اکھ عرب اکھ کران دعا، یہِ چھُ پران، اللہم اجرنی من القلیل۔ اے پروردگار، اے عظمت والہِ رۄب، مےٚ تُل تِمن سۭتۍ یِم کم چھِ، یِمن ہُنٛد تعداد قلیل چھُ۔ یہِ چھُ طواف کران، دعا پران، طواف کران، یِہوٚے دعا پران۔ طواف مۄکلاونہٕ پتن کوٚرنس آلو عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ دوٚپنس، اے طواف کرن والہِ، ژٕ اوسُکھ طواف کران کران دعا پران، ژٕ اوسُکھ طواف کران کران رۄبس کران زارٕ پار، مگر منگان کیٛاہ اوسُکھ؟ مےٚ چھُنہٕ یہِ دعا بوٗزمُت طواف کران کران پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ پران دعا، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ مگر یہِ دعا چھُنہٕ مےٚ بوٗزمُتُے از تام، یُس دعا ژٕ اوسُکھ منگان۔ یہِ کیٛاہ دعا اوسُکھ پران؟ دوٚپنس، اے ترجمان سنت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، بہٕ اوسُس رۄبس کران زارٕ پار۔ پروردگارا، یِمن کمن ہُنٛد ذکر چھُتھ قرآن مجیدس اندر کوٚرمُت، یِمن متعلق قرآن مجیدس اندر چھُتھ بیان کوٚرمُت، قلیلا ما تؤمنون، قلیلا ما تذکرون۔ کمٕے چھِ تِم یِم فرمان بردار، کمٕے چھِ تِم یِم وفادار، کمٕے چھِ تِم یِم نصیحت حٲصِل کرن وٲلۍ، بل اکثرهم لا یعقلون۔ اکثر چھِ آسان تِم، اکثریت چھِ آسان تِمن ہٕنٛز یِمن نہٕ عقل، یِمن نہٕ شعوٗر۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس رۄبس کران زارٕ پار، یِم کمٕے چھِ نصیحت حٲصِل کرن وٲلۍ، یِم کمٕے چھِ ایمان انن وٲلۍ، میون شُمار کر تِمنٕے کمن اندر۔ یِہوٚے چھُ معاملہٕ مُسلمانُک۔ کم ٲسۍتن، زیادٕ ٲسۍتن، البتہ اسہِ گوٚژھ یہِ چیٖز آسُن، اسہِ کمن کیٛاہ چھُ عقیٖدٕ، سٲنۍ دعوت چھِ کیٛاہ، کثرتس کیٛاہ چھُ عقیٖدٕ تہٕ اعلان اور کمن کیٛاہ چھُ عقیٖدٕ تہٕ اعلان۔ أتھۍ متعلق چھُ پگاہ پرٛژھگٲر در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ پیغمبرانِ عظام علیہم الصلوۃ والسلام اندر چھِ تِم تہِ پیغمبر یِمو نہٕ کٲنٛسے مٲنۍ دعوت، یِمن نہٕ کٕہٕنۍ بنیو وفادار۔ نوح علیہ الصلوۃ والسلام گوٚو 950 ؤرین قومس واز پران، مگر بازٕے آو نہٕ کانٛہہ۔ تیٚلہِ دپو نہ حض، شاید اوس نہٕ تٔمِس وازٕے تگان، شاید اوس نہٕ تٔمِس وننُے تگان۔ نہ، یہِ چھُنہٕ معاملہٕ۔ معاملہٕ چھُ، یہِ چھُ ہدایت در دست حضرت اللہ۔ ذلک فضل اللہ یؤتیہ من یشاء۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، ییٚمِس سُہ مہربان گژھِ، تٔمِس چھُ لمحات دِوان گُزارنہٕ ذکرِ اللہ اندر، ذکرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ قرآن مجید کران بیان، ان تقرضوا اللہ قرضا حسنا۔ تُہۍ بٔنِو کائناتس اندر پروردگارس قرض حسنہ دِنہٕ وٲلۍ۔ پروردگار چھُ قرض حسنہ ونان تتھ، یُس مال رۄب گوٚمُت دِوان، یُس مال ژےٚ رۄبن دیُتنُے، یُس دولت ژےٚ رۄب گوٚو عطا کران، امے مالہٕ اندر خرچاو، امے مالہٕ اندر دِ رۄب سٕنٛدِ وتہِ اندر۔ ژٕ کر مسجد تعمیٖر، ژٕ کر درسگاہ تعمیٖر، ژٕ کر غریٖبن مروت، ژٕ بن صدقہٕ خیرات کرن وول، ژٕ بن زکوٰۃ دِنہٕ وول۔ رۄب چھُے بیان کران، ژےٚ دِتُتھ قرض حسن ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اتھ کیٛاہ کری پروردگار؟ ییٚلہِ ژٕ قرض حسنہ دِکھ، اتھ کیٛاہ کری پروردگار؟ یضاعفہ لکم، اتھ کرِ چانہِ خٲطرٕ دۄگنہٕ پروردگار، یعنی چٲنِس مالس کرِ دۄگنہٕ پروردگار، چون مال بڑایہِ پروردگار۔ امہِ سۭتۍ گژھِ نہٕ چٲنِس مالس کمی، امہِ سۭتۍ گژھِ نہٕ چٲنِس خرچٲمٕتِس کمی، بلکہِ کرِ چٲنِس مالس دۄگنہٕ پروردگار۔ یہِ کُس چھُ وعدٕ کران؟ چھُ وعدٕ کران قرآن مجیدس اندر پروردگار۔ اگر یہِ جے کے بینک آسہِ ہا وعدٕ کران، ژےٚ تہٕ مےٚ آسہِ ہا ایمان۔ اگر یہِ بدل کانٛہہ آسہِ ہا وعدٕ کران، ژےٚ تہٕ مےٚ آسہِ ہا ایمان۔ مگر یہِ چھُ رۄب کران وعدٕ، ژےٚ تہٕ مےٚ چھُنہٕ ایمان۔ ژٕ تہٕ بہٕ چھِنہٕ اتھ وتہِ اندر دِنہٕ وٲلۍ، یتھ وتہِ رۄب چھُ وعدٕ کران، بہٕ دِمے دۄگنہٕ کٔرِتھ، بہٕ دِمے بڑٲیِتھ، کیازِ سُہ چھُ شکوٗر، قدردان پروردگار۔ تٔمۍ سٕے یوت چھِ قدر پتہ، مےٚ کمہِ انداز چھِ قدر کرٕنۍ پننِس بندس۔ سُہ چھُے قدردان، دُنیا چھُے نہٕ قدردان، دُنیاہس چھے نہٕ چٲنۍ قدر معلوم، دُنیاہس چھُے نہٕ چون بناوٹ معلوم۔ یہِ سورُے چھُ زانان ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ حدیث مبارک چھُ بخاری کہِ حوالہٕ، روایت چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، تِمو کوٚر بیان، یُس یہِ خرچاون وول، یُس اللہ تعالیٰ سٕنٛدِ وتہِ اندر دِنہٕ وول، أمِس کوٗتاہ اجر ثواب دی پروردگار۔ من تصدق بعدل تمرة، ییٚمۍ اکھ یوڑ کھٔزٕر خرچو رۄب سٕنٛدِ دربار۔ 50 رۄپیہِ نہ حض، 50,000 نہ حض، لچھ نہ حض، 10,000 نہ حض، ییٚمۍ اکھ یوڑ کھٔزٕر دیُت رۄب سٕنٛدِ دربار، یوڑ کھٔزٕر کوٚرُن خرٕچ رۄب سٕنٛدِ دربار، مگر من کسب طیب، یہِ خرچووُن طیب مالہٕ اندر، یہِ خرچووُن پاک کمایہِ اندر۔ یہِ اوس نہٕ فقہی منٛز۔ ییٚتہِ چھِ تِم تہِ علاقہٕ وۄنۍ کٔشیٖرِ منٛز دَپان، اوترٕ ترٛووُکھ أکِس جایہِ ریڈ پُلیٖسَن، ہاں؟ دوٚپُکھ، "یہِ ؤٹِو یِم بنیوٗن۔" دوٚپُس أکِس زنان نفرَن، دوٚپُن، "یہِ چھُ مٔشیٖد خٲطرٕ یہِ ڈوٗر۔ یہِ ڈوٗر چھُ مٔشیٖد خٲطرٕ، یَتھ مہٕ کٔرِو، یہِ چھُ مےٚ مسجد خٲطرٕ تھوٚومُت۔" انا للہ و انا الیہ۔ یِم چکِکۍ تہِ دَپان، "مسجد بناوو، أسۍ تھاوو نعوذ باللہ سُہ مال، یُس سوٗدُک چھُ، سُہ مال یُس ڈرگہٕ پٮ۪ٹھ چھُ جمع گژھان، یُس فُکی پٮ۪ٹھ جمع گژھان۔" انا للہ و انا الیہ۔ حالات تہٕ نوبت چھِ واریاہ زیادٕ خطرناک۔ حالات چھِ واریاہ زیادٕ انٹوٲرڈ۔ مُسلمان چھُ وٕنکٮ۪ن گِریومُت، مُسلمان چھُ واریاہ زیادٕ زٔمیٖنَس لارنہٕ آمُت پننیو کارِ کرتوٗتو سبب۔ وۄنۍ چھُ مسجد تہِ یِوان کیٛاہ دِنہٕ؟ چرسہٕ پونٛسہٕ۔ مسجد یِوان پھُکی پونٛسہٕ لاگنہٕ، سوٗدٕ پونٛسہٕ لاگنہٕ مسجد شریٖفس۔ مگر رۄب دپان، ییٚلہِ خرچاوکھ من کسب طیب، یہِ گوٚژھ پاک مال آسُن، یہِ گوٚژھ نہٕ آسُن ملاوٹُک مال۔ حالات کۭژاہ چھِ وۄنۍ؟ وُنہِ اوس، تۄہہِ آسہِ بوٗزمُت، تۄہہِ آسہِ وُچھمُت، سعیٖد بُگس اندر گوٚو اکھ شخص کورِ ماران، أکِس کورِ قتل کران۔ قتل چھُ پَے کِتھ پٲٹھۍ کٔرِن؟ از تام چھُنہٕ بوٗزمُتُے۔ گردنٕے ژٔٹنَس۔ وۄنۍ اوس سہلٕے، گردن ژَٹٕنۍ، پتہٕ کٔرٕن پیٖسن اندر تقسیٖم۔ پتہٕ کٔرِن پیٖس ڈسٹربیوٗٹ الگ الگ جایَن، ژوٗرِ تھٲیِن۔ مگر اللہ تعالیٰ چھُ قتل نوٚن، سُہ چھُ نوٚن کڑن وول، تٔمۍ کوٚڑ نوٚن۔ پروردگار کٔرِن تتھ سٲرسٕے یتیٖمن لواحقیٖنن صبرِ جمیٖل عطا۔ معصوٗم بچی، 30 ؤرِش، وُنہِ نکاح کرنے، مگر حالات وٲژ کٔشیٖرِ اندر تہِ گٔے وۄنۍ تِم قتل ییٚتہِ رونگٹھ چھِ کھڑا۔ وجہ کیٛاہ؟ ییٚتیُک مُسلمان چھُ دپان، مےٚ گوٚژھ وۄنۍ پونٛسہٕ آسُن، مےٚ گژھِ وۄنۍ دولت آسٕنۍ۔ پتہٕ ام من حرام ام من حلال، یہِ حرام آسہِ ہا یا حلال آسہِ ہا، بس أمِس گوٚژھ پونٛسہٕ میلُن، أمِس گژھِ دولت آسٕنۍ، أمِس گوٚژھ بنگلہ آسُن، أمِس گژھِ گٲڑۍ آسٕنۍ۔ أمِس کیٛاہ مسجد کرُن، أمِس کیٛاہ درسگاہس کرُن، أمِس کیٛاہ باقین چیٖزن کرُن؟ أمِس ییٚلہِ دپان مسجد خٲطرٕ، أمِس ییٚلہِ دپان درسگاہ چھُ تعمیٖر کرُن، اتہِ پری چون بچہِ سورہ بنی اسرائیل، یہِ پری وبالوالدین احسانا۔ دپان مولوی صٲب پوٚز چھُ پٔرِتھ، مگر أمِس چھُنہٕ یُس میٹرکُک ایگزام، نہ حظ أمِس چھُ TDC، أمِس چھُ نیٖٹ کرُن کالِفاے، أمِس چھُ AEES دیُن ایگزام۔ یُس نہٕ حظ پری درسگاہ، ولہٕ دِیَس توفیق آیندٕ پروردگار بنن ڈاکٹر، پتہٕ حظ بنہِ پانے دیندار، پتہٕ پرِ پانے قرآن مجید۔ پتہٕ چھُ تیُتھ ڈاکٹر بنان، أمِس چھِ دپان مٲلِس پٮ۪ٹھ جنازٕ، دپان مےٚ چھِ زنٛگہٕ لرزان۔ یہِ چھُ بنان تیُتھ انجینئر، یہِ چھُنہٕ مٲلِس ہٮ۪کان غسل دِتھ، یہِ چھُنہٕ مٲلِس ہٮ۪کان جنازٕے پٔرِتھ، کیٛازِ أمۍ چھُنہٕ آسان ابتداسٕے پننِس نیٚچوِس سۄ تعلیٖم و تربیتٕے کٔرمٕژ، ییٚمہِ سۭتۍ أمۍ سُنٛد نیٚچوٗ بنہِ ہا فرمان بردار۔ از چھِ بے وفٲیی ہر طرفہٕ نظرِ گژھان۔ وجہ چھُ دیٖنہٕ نِش دوٗرٮ۪ر، مسجدو نِش دوٗرٮ۪ر، درسگاہو نِش دوٗرٮ۪ر۔ مسجد کٔرِو پننٮ۪ن محلن اندر آباد۔ مسجد بناوُن چھُ سہل، مسجد مینار کھالُن چھُ سہل، مسجدن پور کھالُن چھُ سہل، مگر مسجد آباد کرُن چھُ کارِ دارد والا معاملہ۔ مسجد تو بنا دی شب بھر میں ایمان کے حرارت والوں نے، من اپنا پرانا پاپی ہے برسوں سے نمازی۔ دپان مسجدن کٔر زیب و زینت، رنگ برنگ ممبر ژۄپٲرۍ۔ مسجدن کٔر زیب و زینت، رنگ برنگ ممبر ژۄپٲرۍ۔ مگر پوٚز جبیٖنو پٮ۪ٹھ نمازن ہُنٛد سُہ نشان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ دلیل کیٛاہ گٔیس؟ وجہ کیٛاہ گوٚوُس؟ یہِ کیٛازِ روٗد ژلن وول؟ قبر محشر جنت و جہنم تصور آخرت، یِم چھِ از افسان باسان، یِہُنٛد ایمان غٲب گوٚو۔ أمِس چھُ باسان یہِ دلیٖلہ ولیٖلہ، دپان نہ حظ تورٕ کُس سوال گوٚو، تورٕ کُس آو وٕچھِتھ، نہ حظ تورٕ کٔمۍ ووٚن، نہ حظ ہمسایہِ دی نہ پامہٕ، نہ حظ مےٚ کُس بنہِ تتہِ وٕچھن وول، یہِ گژھِ تہٕ تہِ بوزو پتہٕ، مگر مےٚ چھُ کرُن دُنیا آباد، مےٚ چھُ نیٚچوٗ کرُن آباد۔ دُنیہُک گرٕ آباد کرن والیا، از کر اللہ تعالیٰ سُنٛد گرٕ آباد، چون خانہٕ کرِ آباد، یتھ دُنیاہس اندر تہِ پروردگار، ٲخرتس اندر تہِ پروردگار۔ مگر اتھ چھُ اکُے چیٖز لگان، أمِس گوٚژھ ایمان آسُن، ایمان باللہ، أمِس گوٚژھ ایمان آسُن، أمِس گوٚژھ ایمان آسُن ٲخرتس پٮ۪ٹھ۔ مےٚ دی ضروٗر اجر و ثواب پروردگار، مےٚ کرِ پٔزۍ پٲٹھۍ سُرخرو دُنیاہس اندر، مےٚ کرِ سُرخرو ٲخرتس اندر پروردگار۔ ییٚمِس نہٕ ایمان آسہِ، سُہ ہیٚکہِ نہٕ خرچٲیِتھ۔ سُہ ہیٚکہِ نہٕ دِتھ مسجد خٲطرٕ، درسگاہ خٲطرٕ۔ ییٚمِس نہٕ اَتھ پٮ۪ٹھ ایٖمانٕے آسہِ، سُہ کَتہِ خرچایہِ؟ خرچایہِ سُہ، ییٚمِس ایٖمان آسہِ۔ یہِ گوٚژھ آسُن کَمہِ منٛز؟ من کسب طیب۔ یہِ گوٚژھ پاک مال اندر خرچاوَن وول آسُن۔ کیٛازِ؟ ولا يقبل الله إلا الطيب۔ رۄب چھُنہٕ پاک ورٲے بدل کینٛہہ قبوٗلٕے کران۔ سُہ رِشوت کران قبوٗل، سُہ چھُنہٕ سوٗد کران قبوٗل، سُہ چھُنہٕ غلط مال کران قبوٗل۔ تَتھ گوٚژھ پاک مال آسُن۔ اَمہِ پتہٕ ییٚلہِ ژٕ پاک مال کرکھ خرٕچ، فإن الله يقبلها بيمينه۔ چٲنِس اَتھ خٔزرس، چٲنِس اَتھ خرچٲمٕتِس چھُ پننِس دٔچھنِس دستہِ مُبارکس اندر رٹان پروردگار۔ ژٕ چھُکھ ترٛاوان بظٲہِر مٔشیٖد، ژٕ چھُکھ ترٛاوان بظٲہِر درسگاہس، ژٕ چھُکھ ترٛاوان بظٲہِر غریٖبس چندس، ژٕ چھُکھ ترٛاوان بظٲہِر مۄنڈِ چندس، مگر یہِ چھُ گژھان جمع در دستِ حضرت اللہ جل شانہ و جل ذکرہ۔ چھُکھ نہٕ غریٖبس ترٛاوان، یہِ چھُکھ نہٕ مۄنڈِ ترٛاوان۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، محشر گژھِ برپا، شخصس یی وننہٕ، اے شخص، اے شخص، پنُن پان محشر نِس میدانس اندر لبن والیا، بہٕ اوسُس بۄچھِ بہٕ کھیانوتھس نہٕ کینٛہہ۔ پروردگار سبحان اللہ، ژٕ چھُکھ بے نیاز کھٮ۪نہٕ نِش، ژٕ چھُکھ بے نیاز چٮ۪نہٕ نِش پروردگار، ژےٚ کتہِ ٲسٕے کھٮ۪نٕچ ضروٗرت؟ فلٲنۍ آیو نہ چانہِ دربار، یاد چھُ یہِ؟ یاد پانایس پروردگار۔ فلٲنۍ آیو چانہِ دربار، یہِ اوس فاقے ترٛٮ۪ن دۄہن ہُنٛد، أمۍ لایو ناد۔ اگر کھیانایوتھ، اگر سُہ بندٕ کھیانایوتھ، ژےٚ لبیتھ رضایہِ حضرت اللہ۔ بہٕ آیوسے دروازس پٮ۪ٹھ منٛگنہٕ خٲطرٕ، ژٕ گوٚوُکھ نہٕ دِنہٕ وول۔ رۄبا، ژےٚ کتہِ ٲس منٛگنٕچ ضروٗرت؟ آیووٕے فلٲنۍ، أمِس ٲس مسجد کرٕنۍ تعمیٖر، أمِس اوس درسگاہ کرُن تعمیٖر، مگر ژٕ گوٚوُکھ نہٕ معاون و مددگار۔ معاون و مددگار گٔیے کتھا، ژٕ آوُکھ نہٕ اجتماع اٹینڈ کرنہٕ خٲطرٕ تہِ، ژٕ آوُکھ نہٕ وٕچھنہِ تہِ، اتے ونان تہٕ ونان کیٛاہ؟ ہے جماعتھا آیہِ یتھ چکس اندر، مِرچکس اندر، یِہُنٛد کیٛاہ دعویٰ؟ یِم کیٛاہ پرن؟ اگر یِم غلطی یِمن دُنیا ونان، اگر یِمن ونان دُنیا، یِم چھِ کۄٹہٕ، یِم چھِ کھۄنہٕ وٲڑۍ کیٛاہ تام، یِمو کٔر ڈسٹربیوشن محلس، یِمو کٔر حصہٕ محلس، توتہِ بوزو ونان کیٛاہ چھِ۔ ہے، یِہٕنٛز دعوت ما حق، پگاہ پرٛژھی ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بظٲہِر چھُکھ ژٕ ترٛاوان اتھ مسجد، مگر یہِ چھُ گژھان جمع در دستِ حضرت اللہ جل شانہ و جل ذکرہ۔ ثم يربيها لصاحبها كما يربي أحدكم فلوه۔ اتھ چھُ تیُتھُے پٲٹھۍ پرورش کران پروردگار، چٲنِس اتھ خرچٲمٕتِس، چٲنِس اتھ خٔزرس چھُ پرورش کران تیُتھُے پٲٹھۍ پروردگار، یِتھ پٲٹھۍ تۄہہِ اندر کانٛہہ پننِس جانورس، پننِس ؤژھِس چھُ کران پرورش۔ کۭژاہ پرورش چھُ کران پروردگار؟ حتى تكون كمقدار، حتى تكون مثل الجبل، توٚتن تام یوٚتن تام یہِ پہاڑس برابر چھُ بنان۔ اللہ اکبر۔ یہِ چھُ بنان، یہِ خٔزٕر کتھ برابر؟ پہاڑس برابر۔ رۄبا، مےٚ کتہِ کوٚر پہاڑ خرٕچ؟ رۄب دپٮ۪س، خٔزٕر کرے یوت خرٕچ، پرورش کٔرٕس پروردگارن، پہاڑ بنوومے رۄپیہِ، پہاڑ بنوومے 10 رۄپیہِ دِس۔ ترمذی کہِ حوالہٕ چھُ حدیث مبارک، پگاہ ییٚلہِ محشر گژھِ برپا، شخص وٕچھِ نامہ اعمالس اندر مسجد کٔرمٕژ تعمیٖر۔ أمۍ کیٛاہ کٔرمٕژ تعمیٖر؟ مگر أمِس نہٕ مسجد ہُنٛد طاقتٕے اوس دُنیاہس اندر۔ أمۍ دوٚپ، پروردگارا، مےٚ نے مسجدٕے، مےٚ نے اوس نہٕ کِراے برابر، بہٕ یِمہٕ ہا مٹنہٕ پٮ۪ٹھ اجتماعس مِرچک، مےٚ ٲس نہٕ کِراے برابر، بہٕ آوُس پایدٔلۍ۔ مےٚ نے کِرایے ٲس، مےٚ ہمسایس کوٚر زارٕ پار، مےٚ ترٛاو بایکہِ پٮ۪ٹھ، بہٕ گژھٕ ہا اجتماعس۔ مےٚ کتہِ کٔر مسجد تعمیٖر؟ مےٚ نے تتہِ کِہیٖنۍ ترٛوو، مےٚ نے 10 رۄپیہِ آسہٕ چندس، بہٕ کیٛاہ ترٛاوٕ ہا؟ تیٚلہِ کتہِ کٔرٕم مسجد تعمیٖر؟ اے مسجد ہُنٛد ثواب لبن والیا، پننِس نامہ اعمالس اندر مسجد تعمیٖر کرنُک ثواب لبن والٮ۪ن۔ ول بوز، ییٚلہِ مسجد ٲس گژھان تعمیٖر، اتہِ اوس عبدالغفار تراوان 1 لچھ، اتہِ اوس عبدالستار تراوان 2 لچھ، اتہِ اوس فاروق احمد تراوان 50,000، بیاکھ 10,000، بیاکھ 20,000۔ فلٲنۍ موج دُرجوڑ، فلٲنۍ موج ٲس تراوان پنٕنۍ وٲج تہٕ بالے۔ مگر ژےٚ گوٚوُے دِلس اندر عرشِ مجید کیٛاہ گا؟ اے کریم پروردگارا، اگر مےٚ تہِ آسہِ ہا کٔرمٕژ یِژھٕے یٲری، بہٕ تہِ کرٕ ہا مسجد تعمیٖر۔ اگر مےٚ تہِ آسہِ ہا یِتھٕے پٲٹھۍ سوٗزمٕژ، بہٕ تہِ خرچاوٕ ہا چانہِ وتہِ اندر، بہٕ تہِ کرٕ ہا مسجد تعمیٖر۔ ژےٚ ہا گوٚوُے دِلس، ژےٚ نہ ٲسٕے کِراے تہِ، مگر نیت کٔرٕتھ اندر، مےٚ آسہِ ہا، بہٕ تہِ بناوٕ ہا۔ أتھۍ نیتس پٮ۪ٹھ گوٚوُے مسجد ہُنٛد ثواب لیکھان نامہ اعمالس پروردگار۔ نیت کُس کُس کران وۄنۍ؟ وۄنۍ کُس کران نیت؟ ہے، نیت کُس کران؟ تَلہٕ سا اَتھٕ تُلِو تھوٚد، نیت کُس کران؟ نیتُے یوت حظ، نیتُے یوت۔ اگر کانٛہہ نیت کرِ، پتہٕ اگر دپہِ ماہِ رمضانس منٛز تراوٕ بہٕ، پتہٕ اگر کانٛہہ دپہِ بہٕ دِمہٕ عیٖذ دۄہ، ییٚلہِ مےٚ عیٖدیان یِیہِ، ہے، کوٗتاہ پسنٛد گژھِ پروردگارس یہِ۔ چٲنۍ نیت کرِ مےٚ یہِ عیٖدیان، بہٕ دِمہٕ تَمے دۄہ 1000، بہٕ دِمہٕ تَمے دۄہ 2000۔ اتھ کۭژاہ آسہِ پسندیدٕ عمل در دربارِ حضرت اللہ۔ چٲنِس اتھ چھُ بڑاوان پروردگار تیوٗتاہ، یہِ چھُ واتان مثل جبل، پہاڑس برابر، یہِ چھُ پہاڑس برابر واتان۔ یہِ ٲسۍ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، یِمن قرض اوس میلان، قرض تہِ خرچاوان۔ چھُنا؟ جلیبیب رضی اللہ تعالیٰ عنہ، بہٕ حظ کرٕ ہا نکاح۔ مےٚ حظ نِکہٕے تہِ کر، گژھ فلٲنۍ کر نکاح، نیر۔ تتہِ دوٚپُس مٲلۍ تٔمۍ سٕنٛدۍ، تۄہہِ چھُو واقعہ بوٗزمُت، مٲلۍ کیٛاہ دوٚپنس؟ دوٚپنس، ژےٚ چھے رنٛگ کمزور، ژےٚ چھے پلو کمزور، میٲنۍ کوٗر چھِ آفتابُک اَڈٕ، وَل مشورٕ کرو، نیر۔ مگر کوٗر ٲس چالاک، کوٗر ٲس دیندار، کوٗر ٲس وفادار۔ کورِ دوٚپ، ابا جان، یہِ کیٛاہ ونان؟ دوٚپنس، یہِ چھُ چٲنِس رشتس اندر آمُت۔ مےٚ دوٚپنس، وَلہٕ مشورٕ کرو۔ دوٚپمس، اَسہِ ما کوٚر ناراض محمد؟ أمۍ سۭتۍ سوزن وول چھُ نبی رحمت صلی اللہ علیہ وسلم۔ اَسہِ ما کوٚر ناراض اگر أمِس دَکہٕ دیُت؟ مےٚ کر ژٕ أمۍ سٕے حوالہٕ۔ کیٛازِ مےٚ کَرِ نہٕ ضایع محمد عربی صلی اللہ علیہ۔ اردو نعت خوان کوٚرُس بیان، دوٚپُن، أمۍ کیٛاہ ووٚن کورِ اَمہِ ساتہٕ مٲلِس؟ دوٚپُن، تیری بیٹی اس کے کالے رنگ پہ معمور ہے، تیری بیٹی اس کے کالے رنگ پہ معمور ہے، کالی کملی والے کی مرضی مجھے منظور ہے۔ دوٚپنس، ژےٚ باسیو أمۍ سُنٛد رنٛگ چھُ کمزور؟ ژےٚ باسیو أمِس چھُ پلو کمزور؟ میں نے مانا کالا ہے وہ، حسن میں بھی ماند ہے۔ میں نے مانا کالا ہے وہ، حسن میں بھی ماند ہے، مگر بھیجنے والا تو اس کو چودھویں کا چاند ہے۔ واریاہ آسان مِرچکس اندر ونان جماعت، مگر یِم چھِنہٕ نعت پران شاید۔ ہے جماعت آیہِ، یِم چھِنہٕ درود زانان شاید۔ نہ، سۄ چھَنہٕ کتھ واللہ۔ درود چھُ سون ایمان۔ ییٚمۍ نہٕ درود پوٚر، تٔمِس کرِ نہٕ سفٲرِش محشرس اندر محمد۔ تٔمۍ سٕنٛز نماز انکمپلیٹ، تٔمۍ سُنٛد عبادت انکمپلیٹ، تٔمۍ سُنٛد دعا کرِ نہٕ قبوٗلٕے پروردگار۔ تٔمۍ سُنٛد جنازٕ یپارے، تٔمۍ سٕنٛز نماز یپارے، ییٚمۍ نہٕ درود پوٚر با محمد رسول اللہ صلی اللہ علیہ۔ تو میں نے مانا کالا ہے وہ، حسن میں بھی ماند ہے، لیکن بھیجنے والا تو اس کو چودھویں کا چاند ہے۔ نکاح گوٚو طے۔ وۄنۍ حظ چھُ مہر بکار، نیر گژھ عثمان رضی اللہ تعالیٰ۔ مگر ییٚلہِ اعلان گوٚو، هل أدلكم على تجارة تنجيكم من عذاب أليم۔ یہِ مہرٕ پونٛسہٕ تُلُن تہٕ دُکاندارس، مےٚ دِ تہٕ گُر، مےٚ دِ تہٕ تلوار، بہٕ روزا خاندر کران، بہٕ روزا پننِس ساز و سامانس اندر، میٲنۍ کن روزن میانہِ گرٕ واجیٚنۍ کنن اندر روزِ بالے۔ تہِ روزِ عٲش کران میٲنِس مارس تہٕ میون سردار و سربراہ آسہِ میدانِ کارزارس اندر۔ یہِ چھُنہٕ مےٚ برداشت۔ ژٕ رَٹہِ قرض اَپٲری، اَتھ دِ مےٚ گُر۔ اَپٲری درٛاو، اَپٲری گوٚو میدانِ کارزارس اندر شہید۔ یِم ٲسۍ خرچاون وٲلۍ، یِم ٲسۍ قرضہٕ تام دپان، یہِ تہِ گژھِ نہٕ اوٗرۍ قربان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ دپان، دپان، نہ حض، مسجد چھِ تعمیٖر کرٕنۍ، یہِ کرن یِمے مِلچکہٕ، یہِ بہٕ ہٮ۪ککھ نہٕ معاونت کٔرِتھ۔ ییٖژاہ ژےٚ قدرت، ییٖژاہ ژےٚ طاقت آسی، تمہِ انداز کر ژٕ۔ کیازِ نبی رحمتن فرمو صلی اللہ علیہ، "ما نقصت صدقة من مال"۔ یہِ خرچاوُن چھُنہٕ مالس کمی کران، بلکہِ چھُ امہِ سۭتۍ مال بڑان، مالس برکت کران۔ یُتُے یوت نہٕ، اکھ گوٚو مالس دُنیٲیی برکت۔ ییٚلہِ محشر واتہِ، بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، "سبعة يظلهم الله في ظله يوم لا ظل إلا ظله"۔ اکھ گٔے یِم ستھ، اکھ گٔے یِم ستھ، یِمن عرشہِ کِس سایس تل رٹہِ پروردگار۔ بیٚیہِ گوٚو یہِ شخص تہِ۔ کُس شخص؟ كل امرئ في ظل صدقته۔ پرٛٮ۪تھ کانٛہہ انسان آسہِ پننہِ صدقات و خیرات کِس سایس تل محشر نِس میدانس اندر توٚتن تام، حتى يقضى بين الناس، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار۔ یوٚتن تام لُکن درمیان فٲصلہٕ کرِ، توٚتن تام رٹہِ صدقات و خیرات کِس سایس تل تٔمِس شخصس پروردگار، ییٚمۍ صدقہٕ خیرات آسہِ۔ یہِ ما چھِ لۄکٕٹ کتھ؟ تتہِ آسہِ اکھ دۄہ 50,000 ؤرین برابر۔ آفتاب آسہِ 1 میٖل دوٗر۔ پتہٕ آسہِ گرمی کۭژاہ آسہِ، عٲرق وسہِ 70 بۄن، پتہٕ کھسہِ واپس۔ پتہٕ رٹہِ پننیو پننیو گۄناہو مطابق۔ مگر ییٚمۍ خرچومُت آسہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر، سُہ آسہِ صدقہٕ خیرات کِس۔ وۄنۍ چھُ پانس تام ژٕ کوٗتاہ سایہِ بناوکھ، کمہِ انداز بناوکھ، کیُتھ بنایکھ۔ یہِ چھُ چٲنِس چندس تام، ژٕ کمہِ انداز بنکھ معاونت کرن وول، خرچاون وول۔ ژےٚ کری یہِ دُنیا تہِ آباد پروردگار، ژےٚ کری آخرت تہِ آباد پروردگار۔ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ کرُن تعمیٖر، یہِ گژھِ تعمیٖر۔ تۄہہِ چھا وُچھمُت کُنہِ جایہِ؟ تۄہہِ چھا وُچھمُت کُنہِ جایہِ مسجد روٗز تعمیٖر کرنٕے؟ ہے، وُچھمُت چھا کُنہِ جایہِ؟ یہِ مسجد تہِ گژھِ تعمیٖر۔ مسجد چھَنہٕ تعمیٖر کرنَے روزان، البتہ اتھ اندر چھُ سُے مقدر وول یُس اتھ سادِ بناونس اندر۔ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، "من بنى لله مسجدا بنى الله بيتا في"، یہِ مسجد کر تعمیٖر، تٔمِس کر گرٕ جنتس اندر تعمیٖر پروردگار۔ یہِ چھُ دُنیاہس اندر، أمۍ کوٚر گرٕ تعمیٖر، کوٚرُن نا ییٚتہِ مسجد، جنتس اندر بنیو گرٕ۔ مثال گٔے تِژھٕے، کانٛہہ درٛاو KP road پٮ۪ٹھ، دوٚپُن، "بہٕ بناوٕ مِرچک کُن مکان۔" وُنہِ چھُ تٔتھۍ مکانس اندر، مگر یُس مِرچک بنووُن مکان، دۄہ واتہِ أمِس چھُنہٕ اتھ، أمۍ بنوو، یہِ چھُ تعمیٖر گٔژھِتھ۔ گوٚو از پگاہ کٲلۍ کٮ۪تھ تہٕ واتہِ اتھ مکانس اندر یہِ۔ ییٚمِس جنتس اندر چھُ مکان تعمیٖر کٔرِتھ، سُہ واتہِ تتھ گرس اندر ضروٗر انشاءاللہ۔ کُس یژھان جنتس اندر گرٕ کرُن تعمیٖر؟ سٲری ہا انشاءاللہ؟ سٲری ہا؟ انشاءاللہ واتنایہِ تۄہہِ تہِ پروردگار، مےٚ تہِ پروردگار، سامعیٖنن تہِ، علماء کرامن تہِ، سارنٕے واتنٲیِن جنتس اندر پروردگار، تتے کرنٲیِن پانہٕ ؤنۍ ملاقات پروردگار۔ آمین یا رب العالمین۔ ربس کرو دعا، پروردگارا، وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر و صغیر گۄناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ وآخر دعوانا أن الحمد لله رب العالمين.